اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ بہٕ چھُس تُہُنٛد 6th class Urdu teacher Habib اللہ ڈار، UPS سوجھرو پٮ۪ٹھ۔ پیارے بچو، آز چھِ اَسہِ نٔو لیسن پَرٕنۍ، ایثار کا جذبہ۔ تہٕ بہٕ لاگہٕ یہِ پَرٕنۍ، تُہۍ تہِ دِیِو اوکُن دھیان۔ اَسہِ چھُ پَرُن آز، عدنان ایک تاجر تھا، جس کا شمار شہر کے رئیسوں میں ہوتا تھا۔ قدرت نے اسے سب کچھ دیا تھا، اگر نہیں کچھ دیا تھا تو وہ تھی اولاد کی نعمت۔ دَپان، یَتھ لیسنہِ منٛز چھُ اَسہِ پَرُن عدنانس أکِس شخصہٕ کِس بارَس منٛز۔ دَپان، یہِ اوس شہرُک اَکھ بوٚڑ رئیس نفر، واریاہ یِم شہر رئیس میٖنِتھ چھِ وَنان أسۍ أمیٖر اِنسانَس، یُس دولت کِنۍ واریاہ أمیٖر آسہِ۔ دَپان، أمۍ سُنٛد شُمار تہِ اوس یِوان شہر کٮ۪ن بَڑٮ۪ن بَڑٮ۪ن رئیسَن منٛز کرنہٕ۔ دَپان، اللہ تعالیٰ ہَن اوس أمِس سورُے کینٛہہ دیُتمُت، اگر نہٕ کِہیٖنۍ اوسُس دیُتمُت، سُہ اوس أمِس اولاد سٕنٛز نعمت، یعنی أمِس اوس نہٕ پَنُن اولاد کینٛہہ۔ شادی کے بہت سال بعد بھی اس کی بیوی شیبا کی گود سونی تھی۔ دَپان، خانٛدر کٔرِتھ تہِ واریاہ کالَس تام أمۍ سٕنٛز خانٛدر، یَس ناو اوس شیبا، تٔمۍ سٕنٛز گود ہسا ٲس سوٗنی۔ گود سوٗنی میٖنٕز گوٚو، أمِس اوس نہٕ پَنُن اولاد کینٛہہ۔ اولاد کی حسرت نے ان سے کس کس در پر دستک نہ دلوائی۔ دَپان، اولاد پاونہٕ خٲطرٕ سُہ چھُنہٕ کٕہٕنۍ تہِ جاے، یَتھ جایہِ نہٕ یِم وٲتۍ۔ دستک میٖنٕز گوٚو گژھُن کُنہِ جایہِ، یِتھ کٔنۍ أسۍ وَنان چھِ پیٖرَن، فقیٖرَن، مٔریٖدَن نِش، ڈاکٹرَس نِش گژھنَس۔ کَمہِ خٲطرٕ؟ کہِ اَسہِ گوٚژھ اولاد آسُن۔ پیروں فقیروں کے چکر نہ لگوائے، گنڈے تعویذ کرنے پر مجبور نہ کیا، پر مراد بر آنے کی کوئی صورت پیدا نہ ہوئی۔ دَپان، پیٖرَن، فقیٖرَن تٲویٖز لاگنہٕ، یِم سارے کامہِ کٔرِتھ تہِ یِہٕنٛز مُراد یُس ٲس، یعنی یِمَن ٲس مُراد، اَسہِ گوٚژھ اولاد آسُن، سُہ نہ سا گٔے نہٕ توتہِ پوٗرٕ کینٛہہ۔ کچھ وقت یوں ہی گزرنے پر دوستوں یاروں کو بھی تشویش ہوئی۔ دَپان، کینٛہہ کال ییٚلہِ یِتھَے کٔنۍ گُزریٛاے، یعنی ؤری زٕ ژور ییٚلہِ یِتھَے کٔنۍ گُزریٛاے، أمۍ سٕنٛدٮ۪ن دوست یِم ٲسۍ، یار ٲسِس، یِمَن سۭتۍ أمِس وۄتھُن بِہُن اوس، تِمَن گٔے تشویش پٲدٕ کہِ کسی نے دوسری شادی کی صلاح دی تو کسی نے بچہ گود لینے کا مشورہ دیا۔ دَپان، یُس ہسا یہِ عدنان اوس، أمِس ٲسۍ پَنٕنۍ یار دوس وَنان، یا کر ژٕ بیٛاکھ خانٛدر، نَتہٕ اَنُن کانٛہہ بَچہٕ یُس ژٕ رَچھان، یَتھ أسۍ وَنان چھِ کٲشِرۍ پٲٹھۍ منٛگتہٕ اَنُن۔ کچھ نے تھوڑا اور انتظار کرنے اور علاج کروانے پر زور دیا۔ دَپان، کینٛہہ ہسا ووٚنُس، نہ ژٕ پیار بیٚیہِ، بیٚیہِ کر علاج۔ عدنان تو شاید ایسا ہی کرتا، مگر شیبا انتظار کے حق میں نہ تھی۔ دَپان، عدنان ما کرِ ہے یی، پیارِ ہے وُنہِ بیٚیہِ، مگر یُس أمِس خانٛدارنہِ ٲس، سۄ ٲس دَپان، نہ، بہٕ کرٕ نہٕ وۄنۍ بیٚیہِ انتظار کینٛہہ۔ اس کا خیال تھا کہ انہیں اگر کچھ کرنا ہے تو فوراً کر لینا چاہیے۔ دَپان، یُس حظ أمِس خانٛدارِنۍ ٲس، دَپان، اگر اَسہِ کانٛہہ فٲصلہٕ چھُ نیُن، تیٚلہِ نِمو، اَتھ چھِنہٕ وۄنۍ پیارنٕچ ضروٗرت کینٛہہ۔ دَپان، چاہے فیصلہ دوسری شادی کرنے کا ہو یا بچے کو گود لینے کا۔ دَپان، یہِ ٲس وَنان، اگر أمِس فٲصلہٕ چھُ کَرُن بیٛاکھ خانٛدر کَرنُک یا کانٛہہ لٔڑکہٕ ٲسۍ یُس اوس منٛگتہٕ اَنوُن، انہیں فوراً کچھ نہ کچھ کرنا چاہیے۔ دَپان، أمِس ہسا پَزِ کینٛہہ نَتہٕ کینٛہہ فوراً کَرُن۔ عدنان کو چونکہ دوسری شادی گوارا نہ تھی، اس لیے فیصلہ یہ ہوا کہ کسی بچے کو فوراً گود لے لیا جائے۔ دَپان، یُس ہسا عدنان اوس، أمِس ٲس نہٕ بیٛاکھ خانٛدر کَرُن گوارٕ گژھان کینٛہہ، تہٕ فٲصلہٕ ہسا گوٚو یہِ، أسۍ ہسا اَنو کانٛہہ نَتہٕ کانٛہہ بَچہٕ، یُس أسۍ اَنوون گَرٕ، گود لیُن، یعنی منٛگتہٕ اَنوون أسۍ تہٕ رَچھوون یِہوٚے۔ تہٕ پیارے بچو، آز ٲس اَمہِ لیسنہِ ہٕنٛز گۄڈٕنیُک پیرا اَسہِ، یہِ کوٚر اَسہِ مُکمل۔ انشاءاللہ نیکسٹ آف لاین کلاس منٛز پَکو أسۍ اَمہِ نِش برٛونٛہہ کُن۔ تیٖتِس کالَس بِہِو خۄدایَس حوالہٕ۔